ناظرین السلام علیکم ملاقات کس أزکِس شمارس منٛز چھِ مےٚ سۭتۍ بیٛاکھ اَکھ بُزرگ مہمان شخصیت صوٗفی بُزرگ یِم چھِ غلام رسول ژاٹھ المعروٗف چھِ یِم لیکھان غلام رسول بیلو صٲب یِمو چھِ صوٗفی شٲعری تہِ کٔرمٕژ واریاہ بیٚیہِ چھَکھ تصوُفَس سۭتۍ اِبتِدا پٮ۪ٹھَے وابستگی غلام رسول بیلو صٲب السلام علیکُم وعلیکُم السلام حضوٗر بہٕ کَرٕ ہا اِبتِداہَس منٛز عرض زِ تۄہہِ کَتہِ چھُ زایُن لوٚبمُت تۄہہِ چھا بَچپَنَس منٛز پوٚرمُت کینٛہہ ظٲہری تعلیٖم ٹھیٖک جِناب اَسہِ چھُ بَچپَنَس منٛز پوٚرمُت پوٗنٛژمہِ جَمٲژ تانۍ حضوٗر آ ییٚتی بیلوَے بیلوَے چھِوا تُہۍ زامٕتۍ تہِ چھِوا تُہۍ بیلوَے زامٕتۍ تہِ اہن حظ مٲلِس ٲسِو وَنان شریٖتی مٲلِس شریٖتی مٲلِس ٲسۍ وَنان احمد ژاٹ ماجہِ اوس ناو اَشے کَران کیٛاہ ٲسِو لۄکچارَس جِناب مےٚ اوس اُکنُے یہِ بہٕ اوسُس بَچپَن پٮ۪ٹھَے اوس مےٚ اُکنُے زَنان تھَنہٕ پٮ۪نہٕ پٮ۪ٹھَے ٲسۍ مےٚ بہٕ اوسُس تِمَن دۄہَن ٲسۍ خۄدا دوس ییٚمہِ کھۄتہٕ کھٔستی پَہَن بہٕ اوسُس گژھان تِمَن نِش وۄتھان بیٚہن تَتہِ اوس یہِ ہسا یہِ گاہے اَکہِ دۄہ اوس اَکھ بُزرگا درٛامُت ییٚتہِ واراے کٲلۍ گۄپھِ منٛز ترٛیٚیہِ وٕہٕرۍ گارٕ منٛز پَتہٕ ووت سُہ یَتھ گامَس منٛز دعوتَس تہٕ ییٚتہِ ہسا یہِ کٔر حظ دعوت بہٕ تیٚلہِ کھوٚتُس تور بہٕ اوسُس یِہوٚے ٲٹھٕ نَو وُہُر ہیوٗ تہٕ بہٕ تہِ اوسُس تیُتھ وٕچھان وٕچھان تہٕ تٔمِس ٲسۍ وَنان گُلہٕ صٲب تٔمۍ کٔر کٲمَتھ تٔمۍ تُل یہِ ہسا یہِ پنٛژاہ وُہُر نَفرا تھوٚد شیٹھ وُہُر دوٚپنَس بہٕ تھوٚد اور آو یہِ وَہَب صٲب وَہَب خارَس ترٛاو جاے تہٕ بہٕ اوسُس نَو وُہُر مےٚ چھَنہٕ پَتہ کینٛہہ تٔمۍ کیٛازِ ووٚن تٔمِس ہاں اَدٕ کیٛاہ سُہ ووت تھوٚد مےٚ ترٛاوُن جاے تہٕ بہٕ بیوٗٹھُس اچھا پَتہٕ سوٗزٕس بہٕ گَرِکیو سکوٗل تَتہِ پوٚر مےٚ پوٗنٛژمہِ جَمٲژ تانۍ تہٕ پَتہٕ دوٚپُکھ نہ سا ژےٚ چھُے نہٕ سبق اَمہِ اور پَرُن کینٛہہ ژٕ ہسا آسَکھ تھاوان نظر ییٚتہِ گَرَس منٛز موٚزوٗر ووٚزوٗر چھِ اَنان تِمنٕے آسَکھ نظر تھاوان ووٚن مٲلۍ دوٚپُن ژےٚ نہ سا چھُے سبقَس گژھُن کینٛہہ وقتہ گوٚو تہٕ أتھۍ منٛز گوٚوُس بہٕ یہِ ہسا یہِ مےٚ گٔے راے بہٕ کَرٕ پیٖر ییٚلہِ پوٗنٛژمہِ جَمٲژ پٮ۪ٹھٕے گٔے مےٚ راے بہٕ کَرٕ پیٖر بہٕ ووٚتھُس تہٕ گوس ییٚتہِ چھِ وَنان أکِس گامَس بَبہٕ گوم یعنی چَندٕ گام تَتہِ ٲس فَنا فِلا فقیٖر سُہ اوس تٔمِس ٲسۍ وَنان زٲنہٕ صٲب تہٕ مگر ٲس نہٕ یَتھ دُنیاہَس سۭتۍ ٲس نہٕ سۄ کینٛہہ سُہ ٲس یۄس مَلنٛگ تٔمِس گوٚژھُس بہٕ بٲتھ جورا تارٕ وَنُن مےٚ ٲس یاد اوکُن یِم گٔمٕتۍ کینٛہہ بٲتھ زٕ ترٛےٚ بٲتھ بَس پَتہٕ ٲس دَپان نیرٕ گژھ ژٕ ہیٚتۍ تَمہِ ترٛےٚ ؤری ہاں ترٛیٚیہِ ؤہٕرۍ دیُتُن اَکھ ٹوٗرا اَکھ تَیار کٔرِتھ تَتھ ٲس چاے ٹیٚٹھ چاے واریاہ قٕسٕم ترٛٲینَس تہٕ تقریٖباً زٕ ژور سیر ٹوٗر بَس اَتہِ تہِ ٲسۍ أنٛدۍ أنٛدۍ غلبہٕ بِہِتھ تہٕ دوٚپُن ہُتہٕ چوٚو باقٕیَن گٔے اوس اَکھ شوق اَسہِ تہِ گوٚژھ یہِ دِنۍ اَمہِ منٛز یِم کھٔژے ہیوٚر ہیوٚر مۄخصر چانووُس بہٕ تٔمۍ سُہ جَبرَن سورُے ییٚلہِ نہٕ بہٕ ہٮ۪کہٕ ہا سُہ چٮ۪تھ کینٛہہ تٔمۍ کوٚر زَبردست رۄوَیَس منٛز تقدیٖر پانَس کھٔشِم نہ سا یہِ چھُ سورُے چیوٚن پَتہٕ ہُریو تَمہِ منٛز اَڑٕ ژیر ترٛےٚ پَتہٕ تٔمۍ سٕنٛدۍ ترٛٲیِتھ تہٕ بَس تہٕ پَتہٕ دوٚپُن یہِ ہسا یہِ ترٛےٚ ؤری ہیٚتۍ تَمہِ مےٚ تَتہِ ترٛیٚیہِ ؤہٕرۍ دوٚپُن نیر سا وۄنۍ گژھا وۄنۍ چھُے ژےٚ پیٖر کَرُن ژےٚ حظ چھُے پیٖر پھَلٲنۍ جایہِ ییٚتے بیلوَے ٲس سۄ اَکھ جایا تَتھ چھِ وَنان چَکہِ بیلو ہاں بہٕ گوس توٚت تہٕ تَتہِ کوٚر تٔمِس سۭتۍ اَدٕ پیمانہ اَدٕ کیٛاہ دِتۍ تٔمِس سۭتۍ تقریٖباً سٲرٕے ماس مٲنِو تُہۍ نٮ۪صبا یوٚتانٮ۪تھ پَتہٕ أسۍ وٲتۍ برابر پنٛنِس
مقامس یتھ مقامس پٮ۪ٹھ سُہ اوس تتھ مقامس پٮ۪ٹھ ووتُس بہٕ تہِ تِمن اوس ناو محمد عبداللہ ڈار آ تِمن اوس ناو محمد عبداللہ ڈار أسۍ وٲتۍ أکسٕے مقامس پٮ۪ٹھ پتہٕ ووت یہِ ہسا یہِ مےٚ دوٚپ نہ سا أکسٕے مقامس وٲتِتھ تہِ مےٚ چھُ بہتر أمِس وفا کرُن ہہ بہٕ روٗدُس وفادٲری پٮ۪ٹھٕے پتہٕ مٔتۍ توٚت تتھ مقامس پٮ۪ٹھ تہِ تٔمِس نِش اوس نہٕ روزان کینٛہہ امہِ قٕسمُک فخرُک یہِ اوس سورُے تران امی کُن تِمن اوس گژھان دِل سخ تنٛگ بوٗزوا کمن أمسٕے فقیٖرس ییٚلہِ یہِ سورُے مے اوس تران بہٕ اوسُس کران پتہٕ بہٕ اوسُس ییٚلہِ وٕچھان اوسُس أمِس یہِ روے بہٕ اوسُس أمِس ونان سیٚودُے مےٚ ٲس پتہ آسان بہٕ اوسُس محتاز بہٕ حظ تھاو یہِ تانٮ۪تھ ژےٚ یَتھ بہٕ حظ چھُس جوان بہٕ حظ کَرے ژےٚ فی الحال خدمت تُل حظ یہِ حظ تھاوو ژےٚ یَتھ پٕٹھراو حظ اَتھٕ سُہ اوس نہٕ ہٮ۪وان نَتہٕ اوس سُہ کھٮ۪ن چٮ۪نٕے ترٛاوان ہہ تقریٖباً گٔے تِتھی ترٛےٚ واقعہ ہہ پتہٕ چھُ ٲخٕر یہِ دُنیا چھُ شریحتی طور پٮ۪وان ترٛاوُن رِندَن تہِ رِندٕ ما چھِ مَران رِندٕ چھِ حیات ہہ تِکیٛازِ اَسہِ چھِ اَسہِ تہِ ووٚنمُت پنٛنِس کلامَس منٛز باقیو تہِ ووٚنمُت مےٚ تہِ ووٚنمُت اَکھ کلام رِندٕ حیات یۄس مےٚ ماتہٕ کہِ تارٕ توٚر تَس کیٛاہ چھُ غم زِندگی ما سورِ زانٛہہ تِمنٕے مےٚ ووٚن گاش دارسٕے ہہ چھُ مےٚ اَتھ پٮ۪ٹھ ووٚنمُت اچھا پَتہٕ ییٚلہِ سُہ درٛاو پَتہٕ کھوٚت قۄدرٔتی یہِ جَنڈٕ اَسہِ گوٚو ظٲہِر پٲٹھۍ تہِ ہہ سُہ تہِ اوس مانان اَسہِ تھوٚد پانَس تھوٚد اوس سُہ مانان اَدٕ اَمہِ پَتہٕ کٔر کٲم اَتھٕ سون یہِ کلام اَسہِ آو کلام واریاہ شٲعران کلام کیٛاہ وٲنٛس ٲس تۄہہِ تَمہِ وِزِ ییٚمہِ وِزِ تۄہہِ شٲعری ہُنٛد اِبتِدا گوٚو لگ بگ آسہِ ہے شَتوُہ ہیوٗ پٕنٛژٕ شَتوُہ آسہِ کیٛاہ وجہ گوٚو شٲعری ہُنٛد اِبتِدا کِتھ پٲٹھۍ گوٚو یہِ حظ لٔج گرٛکھا ہِش یہِ اوس ہُمِس سۄ مٔژ ٲس نہ پانہٕ بیٚیہِ اوس اَسہِ یِہوٚے صوٗفیت لان ٲس نہ یہِ یَتھ چھُ اَسہِ کٲشِر پٲٹھۍ سون وابسطہٕ چھُ اوس اوترٕ تانۍ اوس یہِ ہسا یہِ شَمش صٲبسٕے یوت تامَتھ اوسُس بہٕ تٔمِس پَتہٕ پوٗنٛژِم اَتھ بدلو اوترٕ بدلو اَتھ خۄداوٕنۍ کٔریٖم سٕنٛدِ فضلہٕ سۭتۍ اَسہِ گٔیو یہِ ہسا یہِ پانہٕ ؤنۍ اِختِلافا یُس یہِ سون فقیٖر اوس عبداللہ صٲب أمِس اوس یہِ ہسا یہِ راے پَنٕنۍ نہ أمِس وۄژھے دِلہِ پٮ۪ٹھ راے سُہ اوس توٚتانۍ اوسُس بہٕ تٔمِس فِدا سُہ اوس مےٚ فِدا وۄنۍ وۄژھے تٔمِس راے دُنیا پٮ۪ٹھ نیٖرِتھ بہٕ دِمہٕ ہا یہِ پَنٕنِس کٲنٛسہِ رِشتہٕ دارَس اگر رسول صٲب نیرِ ہا بہٕ دِمہٕ ہا کٲنٛسہِ پَنٕنِس رِشتہٕ دارَس تہٕ سُہ گوٚو پَنٕنۍ پٲٹھۍ سَمکھیو سُہ شَمش فقیٖرَس شَمش فقیٖر تہِ چھُ حیات اگر نۄم عام لُکھ چھِنا یِم چھِ اَتھ غلط فہمی منٛز نَسا یہِ ہسا ییٚلہِ مَرِ کانٛہہ سُہ ہسا موٗد تہٕ مۄکلیو سُہ ہسا گژھان سُہ چھُ مَران مَران چھُ بیکٕل کیٛازِ موٗتو قبلہٕ اَن تہٕ موٗتو ہَتہ لایہِ موٗت فرمو رسولِ ناز نِنو ہہ مٔرِو زِندَے مَرنُک بیٚمٕے ژَلوٕ کلام اللہ ہَس منٛز آو مَنہٕ فتم مَنول موتہٕ یِن کُن تِم ساتہِ کِہیٖنۍ پٔزیارٮ۪ن نَسا چھُنہٕ موتُک بیٚیِم ہہ تِمَن چھُ یِہوٚے آنا ہیوٗ حُکما ہیوٗ مانان پَتہٕ کوٚت چھِ تِمَن نِوان تہٕ کیٛاہ چھِ نِوان شَمش فقیٖر چھُ تَتھ منٛز تَتھ صفَس منٛز یہِ ہسا یہِ سُہ آو مےٚ نِش سَمکھیو سُہ مےٚ کُنہِ جایہِ ٲسۍ وَتہِ پٮ۪ٹھ ٲسۍ سَمکھیو دوٚپُن ہے بہٕ خۄد آزاد سُلیمانَے بہٕ تھٲیِو ترٛکرارٕ سان کٲشِر پٲٹھۍ بہٕ ہسا چھُس حٲکِم میون سَپدیو تَمہِ ساتہٕ تیُتھُے موٗڈ مےٚ دوٚپُس ہے بہٕ چھُسے تی بہٕ چھُسے خۄد آزاد سُلیمانَے ژٕ تہٕ بہٕ چھُ برابر فرق چھَنہٕ کینٛہہ تِمو کوٚر رَژھا قرار تہٕ درٛاے تِم درٛاے ہوکُن تہٕ اَمہِ پَتہٕ چھُ وۄنۍ پَکان یہِ ہسا یہِ مےٚ چھِ ڈیوٗٹی تھٲومٕژ یَتھ آو موقع اَکھ حالاتَن منٛز ما روٗد یَتھ سیٚزَر جموں کَشمیٖرَس گٔے زیادٕ خرٲبی گٔے نہ بِلکُل بِلکُل مگر توٚگ نہٕ پانسٕے ییٚلہِ خۄدا اوس نہٕ سون ظٲلِم کینٛہہ أسۍ بَنے پانَے پَنٕنۍ اورٕ آیے رحمت اَسہِ کٔرٕس زحمت رنٛگہٕ رنٛگہٕ ہہ بِلکُل اَسہِ کوٚر نہٕ کُنہِ مُلکَن ظُلُم اَسہِ کٔر پانَے پانَس ظُلُم ہہ بِلکُل
خدا گو اسہ نش دور ہاں اچھا ییلی ایم یہ وون جناب مے چھ رٹ مز مے چھ جناب محمد عربی صلی اللہ علیہ وسلم کور حکم مے یہ تیل تیزر گیو حالاتن مز گیو یہ زبردست افرا تفری مز زیادہ تیزر جناب محمد عربی صلی اللہ علیہ وسلم تم چھ اس جلگ بگری تو سب دے زبردست پٹ جلو گر یا بہ شکرانہ ہے کرت نہ ہیکہ عام تہ بوجھتھ نو عام ہیکان تہ مشتھ ہیں تیت سات کانس بنان ہیں تمو فرمو ہے چھ چھ ڈیوٹی ون چھ روزان وسان توتان اس بہ ہفتہ وار تور وسان ہیں گوڑنہ تو اس رسمی ابتدا تت گوند مے ونو گائرے بوتا کلام اکھون مے حضرت بلکہ تس مہمانس ون تو مینی سلام جس بڑ ڈل چھم تس جانانس ون تو مینی سلام تو یہ موکر کاما یمن مے چوری بچ گری مگر مے واس اسے تم سات پانچ تری ہو لگ بھگ بس رات سن بجے باہش ات نفرا گو پودا بس سیت سنگت پنی گری أمۍ دوٚپ ہے ژےٚ چھی درگاہ چھی ژھاران ژےٚ دوٚپُے توٗرۍ یُن مےٚ دوٚپ ہے تَتہِ چھُ ییٚلہِ سِیٲسی حالات گژھان صُبحن چھِ افراتفری تَتہِ گژھن حالات سیوٚد بہٕ ہسا واتہٕ یِتھ پٲٹھۍ بہٕ واتہٕ فوراً ہیں ترٛٮ۪ن دۄہَن ترٛیٚیہِ دۄہہِ ہسا ٲسۍ حالات ٹھیٖک ترٛیٚیہِ دۄہہِ ووٚتھُس بہٕ بَنووُم حلوٕ ترٛکھ زٕ ترٛےٚ ژۄچہِ ہَتھ زٕ پانٛژھ تہٕ نِیِم بیٚیہِ نِیِم سۭتۍ نِیِم نفر زٕ ماسٹر عبدالعزیٖز بٹ بیٚیہِ اوس تُہُنٛدُے اَکھ رِشتہٕ دارا تہٕ گٔے تہٕ بہٕ چھُس بٲگراوان اَتہِ تہٕ بہٕ گوس بے ہوشیٖنسٕے عالمَس منٛز اَتہِ سَمے ساسہٕ بٔدۍ لُکھ یِم چھِ تماشہٕ وٕچھان مےٚ یِم آیے درگاہ وٕچھنہِ یِم چھِ اَتہِ میون حال وٕچھِتھ مے وٕچھان تماشا ہاں یوٚتام یِتھَے پٲٹھۍ تہِ یہِ دۄہ ییٚلہِ گوٚو اَمہِ پَتہٕ بہٕ روٚٹُس بہٕ یِمو اَتہِ پانسٕے سۭتۍ ہاں وۄنۍ روٗز نہ یہِ ڈیوٗٹی یی وۄنۍ کوٚر یِمو یَتھ منٛز مےٚ حُکُم بہٕ اوسُس گژھان ٲٹھِ دۄہہِ یِمو کوٚر حُکُم نہ سا ژٕ ٲسۍ روزان یِوان صُبحٲے ییٚتہِ ٲسۍ کَران حٲضِر ییٚتہِ چھِ تَتہِ چھِ اَکھتُے جایہِ رَژھا چھِ تِمو تھٲومٕژ مےٚ ہٲوِتھ بیٚہن کَتٮ۪تھ آسَکھ ہاں درگاہ سۄ چھِ تَتہِ چھِنہٕ عام بیٚہن عام بیٚہن جُمعہ دۄہ تَتہِ نَتہٕ سۄ جایہِ رَژھِ ہا نہٕ تٔتی درگاہَس منٛزٕے ہاں تہٕ تٔتی چھُس بہٕ یہِ پَنٕنۍ کٲمہ وٲمہ کَران کوٚرُکھ حُکُم ہٮ۪تھ ژٕ ٲسۍ کَران یہِ پَنٕنۍ کامہِ ہن تہٕ اَتی آسَکھ مُلکَس کَران دا تہٕ یہِ ہسا یہِ پَتہٕ آسَکھ ییٚتہِ پٮ۪ٹھ کھَسان پَکھر پوٗر درگاہ پٮ۪ٹھ آسَکھ پَتہٕ کھَسان پَکھر پورہ تَتہِ آسَکھ حٲضِری کَران تَتہِ آسَکھ یہِ ہسا یہِ تَتہِ آسہِ نہ دِمَے اِجازت گَرٕ گژھنَس ہاں اَدٕ کیٛاہ وۄنۍ چھُسَے بہٕ آز تامَتھ پَکناوان سُے تہٕ یِمو کوٚر کٲما تاج دارِ اَربو یہِ ہسا یہِ گوٚو اَکھ سَتھ ہا بَنیو یَتھ رٮ۪تَس منٛز یُس یہِ دورانہِ رٮ۪تھ چھُنا یُس یہِ پَتھ کُن گوٚو رٮ۪تھ نوٚو آز کیٛاہ چھُ چَلان دَسمبر نَومبرَس منٛز اَتھ منٛز بَنیو واقع جِنابِ حضرتِ محمد عربی صلی اللہ علیہ وسلم یِمو کوٚر یِمن یِمو وٕچھنَے یہِ آیو ییٚمِس وَننہِ یِتھ پٲٹھۍ یِمو کٔر کٲمہ اَتہِ گوٚو پٲدٕ غوثُل اعظم حضرت سید پَکھر پورہ تہٕ بیٚیہِ جِنابِ حضرت محمد عربی صلی اللہ علیہ وسلم ژوٗرِم بہٕ کیٛاہ چھُس تہٕ بہٕ کیٛاہ کَرٕ پانَس ناو مےٚ چھُنہٕ پَنُن پان کُنہِ یِوان اَتھِ یِمو کوٚر یِمو فرمو اورٕ رسول پاکو کوٚر اَمہِ ساتہٕ اعلان دوٚپُن ہے یہِ وَنَے ہُتھ پٮ۪ٹھ ہُتھ سَمٕجھ فقیٖرنِس پٮ۪ٹھ وَنَے یِمو دوٚپ ہے یہِ گوٚو یہِ چھُ غوثُل اعظم تہٕ یہِ چھُ حضرت سید تہٕ بیٚیہِ حظ سُہ چھُس بہٕ بہٕ چھُس رسول پاک صلی اللہ علیہ وسلم پانہٕ أسی ترٛےٚ چھی منٛز نوٚم چھی پیٖر تہٕ بیٚیہِ چھُسَے بہٕ پانہٕ ہاں اَتھ پٮ۪ٹھ چھِ مےٚ کیٛاہ تھام کلامہ ووٚنمُت خبر کٕہٕنۍ نوٚمَن چھا یاد سُہ محمد عربی چھُم نِگابان گوسہِ پاک سیدِ پاک پیٖرِ پیٖران چھُ مےٚ بٲتھا ووٚنمُت یہِ چھُ یہِ آز چَلان یِمَن ویٖڈیووَس پٮ۪ٹھ چھُ چَلان یہِ ہے خبر تور کٔمۍ نیوٗ کَمو نیوٗ مےٚ چھَنہٕ پَتہ کینٛہہ یہِ گوٚو یہِ ہسا یہِ اوس رٔشیٖد حٲفِظ ییٚتہِ محفِل ٲس ییٚتہِ
مگر تم دوست تو حکم آمد کیا تھا سلام پریو سو سلام آ جناب علی سلام جناب اچھا حکم یا سی می چھمن سلام اہن حظ السلام علیکم یا رسول اللہ و علیکم کریو چھم تمنا اہن حظ یہ چون یا سی گون ول جوان اہن حظ اہن حظ رشید حافظ انت شی گون اہن حظ می چھ پانچ چھک اک مری دا تم چھن منظور احمد ریشی اہن حظ اسے تہ ہندی گرا تاس نا را مے سٹیشن پر دا پندا شولا شہر کی اس باغات اند کی اس اہن حظ تے تے راتس صبح یتھی چائے کھوجک نہ اہن حظ چائے سموار ول تھو سموار دمن تمن دون سموار پکناوان سموار تھون پتھر پہ چائے ہچن پھرین اہن حظ تاج دار چے نبر اہن حظ امی درواز کین کور حکم ہے اس بوز نا گڑ سلام کیا اہن حظ اس بوز نا گڑ سلام مے ون دب کاس نہ تو کاس چے ٹائپ کرت کاس چے جال ترایو یل جناب محمد دربی ہو کھت صلی اللہ علیہ وسلم ہے دی یہ مو چے اندر ترو وے کے یو تی مو ترو مگر منچی مے اجی چٹ کوڑ یہ مے ان سچازر یس لابس یای کورن کیا ہے تم سن دی باجرو شم قسم بڑ کور کے لاب پتہ کم تین دنیا پہ کیا تھا فرش سن یا دنیا من موجود کور سہ فرش تت لبہ لب مز یس جائے کڑک کور بس جناب محمد عربی کھت تو بیٹھم ات پہ یہ بات یت پہ السلام علیکم یا رسول اللہ وعلیکم کرو چھم تمنا یا صلی اللہ یا صلی اللہ وعلیکم کرو چھم تمنا نور ذات چونی پود گو ابتدا در جلد آدم پیو ادگاہ یہ نور اس بات در پشت عبداللہ وعلیکم کرو چھم تمنا اوتام علم الیقین اشکارا عین الیقین چھ ہر مکانہ حق الیقین مجدید و تماشا وعلیکم کرو چھم تمنا حق الحق احد احمد محمد زان سے حاصل یس مقامہ عالمین مز کھن ٹے سوا وعلیکم کرو چھم تمنا عالم اروا وچھمے تابیہ عالم ملکوت کرت سجدہ سالکس حاصل چھم عالم بقا وعلیکم کرو چھم تمنا پس چان گول مے پن پانا پت بروٹ مے نشب مہراج چھک مہمانہ ام شب دور اخ زرما مگ پھرلی امتی مونگو تہ از خدا وعلیکم کرو چھم تمنا باد مہراج چار یار باصفا سیرس محرم گئی یکجا پیرن واقف کورس ام ماجرا وعلیکم کرو چھم تمنا سات زمین نو آسمان چیچی تابیہ عرش کرسی زون آفتابہ فرشس پہ وچھم نوری تجلہ وعلیکم کرو چھم تمنا السلام علیکم مسجد اقصا سبدک پیشوا اک لچھ ژوہ ساس کرت اقتدا سرورد عالم چھکتا انتہا وعلیکم کرو چھم تمنا شکل قمر چھم مشہور معجزہ حق گو اونگشتی یک اشارہ تس کیا پروائے یس چہو رہنما وعلیکم کرو چھم تمنا رحمت کے نبیو رحمت کے نبیو بوز فریادہ وہم کاس چون چھس بگدا بے عمل امتیس بس چون کلمہ وعلیکم کرو چھم تمنا پچ چانہ گولو مے پن پانا پات بروٹ مے نظ بی کانس ما دک دی چی ہو بادشاہ وعلیکم کرو چھم تمنا پیر چھم گوسہ پاک چھم بڑ آشا تیر چھم جگرس نیرم نزا سیر حق ہردم تھو مے یاد خدا وعلیکم کرو چھم تمنا مقام محمود وچھم آئینہ اس وچھم محتاج سی وچھم شاہ مقام منصور دگنیار زرما وعلیکم کرو چھم تمنا
آز مقام بوزم تازہ گفتارا باوا سرگوم کتہ آو فرقانہ کم لیوک کم پور کم کر عملہ وعلیکم کرو چھم تمنا باوا گفتار بوزن یس دشوارا عشق نار یس دزوان تسما یسی ات گو کلیم سی بوز ون مے کیا وعلیکم کرو چھم تمنا بے زانسی بوزت ہر تھا بے زان حیوان بے پیرا با پیر اصلس گئی وصل یکجا وعلیکم کرو چھم تمنا کاری خود شرمند چھس منگان معافیا بار چھم امبار کر مت بنا کر افو بے شک تہ چھو دسگاہ وعلیکم کرو چھم تمنا کاری خود شرمند چھس منگان معافیا بار چھم امبار کر مت گنا کر افو بے شک تہ چھو دسگاہ وعلیکم کرو چھم تمنا رسول بل ون ون چونی بجرا بجرس چانس چھن شمارا یا رسول اللہ یت تت رشتوم سہ چھم منتا وعلیکم کرو چھم تمنا ماشاءاللہ بہترین ات بیچ میں بیاکھ نات ونمت پوت پھیر وچھ میں عجزی اشار سلی عربی اکھ یت نعت شریفس یوان فرمائش کران جناب حضرت محمد عربی میانین محفلن من مے اہن حظ نشم تہند روی ناز نین کوئی قسم یہ مے کران حکم اس بوزنا سلام تو بس اس فونس پہ کرت آج چھم چارج آسان نت آسان ٹائپس مز بوزان وہ میون معمول یہ بوز تت سلام بوزان ہر صورتس مز بیس مے بیاکھ ونمت پوت پھیر وچھ مے عجزی اشار رسول عربی یہ ہسا یہ اکہ دہ اپار کن چھنا بنت یہ لابی لابی مز اس گیون ول گیوان تو یتھے تم ترم مصر وان سہ گیون ول یہ مس پنکھے جناب کھت ہڑے رسول نازنین کھت ہڑے ہمس دم ہے رشیدہ ہس ہس تو جناب محمد عربی کھتی ہڑے تو امس گئی زبان اڑکش مے کورس پٹھ گماز مز کیا گوئی تمس آئی زبان بی واپس تو بس یہ ات بنومت یہ نا یہ یہ بوز نش عموماً کران اس ات سلام حکم اس بوزن سلام مز مزان اس تک یل کن جائے بہ آس دے سلام بوزن تموٹ سی سلام کن سال یہ سارے اکوٹ سان نز یہ ونمت مے خبر کتہ تم یاد کت پانچ چھکہ آئی تم بوزنہ گوڈنیتھ یہ نا گوڈنیتھ آئی تم ننوان اس بوزنہ حکم کورک اس بوزن سلام کتاب تہذ بازر درام چھپت ونیک تام تس باز بازر حض آنچ ہت زیادہ درام ساس تہ دپان کتاب نا کتاب کس چھو تہ چھپائے مت کتاب چھ مے چھپائے مت شتوہ لگ بھگ ماشاء اللہ شتوہ کتاب سارنی مز چھا شاعری یوت سارنی مز چھا شاعری یوت صوفی شاعری صوفی شاعری کیا کیا چھو تہ لیوکھمت ات مز شاعری مز شاعری مز چھ یمن مقام لیکھمت ابتدا پٹ مثال ات مز چھ آسان وژن چھ آسان غزلیات چھ آسان یاد چھ ناتیا بی چھ صوفیت اہن حظ بی چھ یاسا یم یہے علم ادبس متعلق ادبس متعلق تہ ہیں کھول کس متعلق تہ یمس تہ یہ شعری یوان اس کیا کیفیت اس تہ یہ چھ آز تہ یوان اچھا ون تہ چھ یوان یہ ممکن تہ یوان کیا کیفیت اس تہ تمس باسا ام سات چھ آسان عالم بدل تہ کس ہیکو ونت تہ سہ کیا ہیکہ نہ مثالا ہیکو نہ تو تہ دیت مثالا ہیکو دیت یہ چھ یت پٹ کنہ دریاوس چھ آب پھیران اہن حظ کنہ یا کن جائے چھ گژھان نون کینژھا ہو یہ تہ
أمس ڈار صٲبن تہِ ہسا شٲعری کٔرمٕژ پانہٕ ڈار صٲبن ٲس نہٕ پانہٕ کٔرمٕژ کیٚنٛہہ اچھا تِمن اوس مرشد لسخانہِ فِدا صٲب لسخانہِ بٔڑیٲرۍ تِمو ٲس شٲعری کٔرمٕژ تِمو ٲس غلبہٕ کٔرمٕژ یِم زن وۄنۍ ڈار صٲبٕنۍ طٲلب چھِ تِمو چھُ واریاہو کٔرمٕژ شٲعری واریاہ چھِ کٔرمٕژ اہن حظ کٔرمٕژ ذہنس منٛز بیٚیہِ دوستن ہُنٛد ناو یِمو شٲعری چھِ کٔرمٕژ اَتہِ چھُنہٕ بہٕ وَنٕے اَکھ شٲعری گوٚو یِہوٚے وٕچھُن حظ یہِ چھُ گوٚب کار اہن حظ اہن حظ آز بَنے ٲش پَرَس خلق اہن حظ اہن حظ یۄس شٲعری یہِ چھےٚ اہن حظ یہِ ٲس تِمَن دۄہَن ٲسۍ اُکُن روزان تَوَجوٗ اہن حظ یہِ چھُ آز چھُ وارٕ کارٕ بَنیومُت ژَے نٔسی دُنیا تیُتھ اہن حظ تہٕ کَمٕے کالمہٕ آسہِ تیُتھ ییٚلہِ زَن خۄداے سٕنٛدِس آسنَس تہِ اَنَن اَنٛد ہیٚتھٕے تہِ ماننَس نبی کٔریٖمَن ہِنٛدِس آسنَس تہِ چھِ أڑۍ آز تہِ ژانان یِنا اگر چَلیکھ لُکَن وَنہِ ہَن نہ تہٕ یہِ تہِ حظ چھُ أڑۍ چھِ وَنان کُنہِ ساتہٕ تھاو اَکھ اِنسان اوس سُہ نوزبِلا ہاں تِتھَے پٲٹھۍ آیہِ یَتھ پرٛٮ۪تھ رَنٛگہٕ آز أزیُک اِنسان ہیٚکہِ نہٕ سَہل سَہل یہِ پٲغام بہٕ وَنَے شٲعر گوٚو سُہ یُس آسمان تہِ آسہِ کھوٚتمُت اللہ تعالیٰ ہَن آسٮ۪س موقعہٕ دیُتمُت سوے وَنہِ کیٚنٛہہ خبر تہٕ سۄ آسہِ پوٚز ہاں تی گژھِ نٮ۪بر کُنَتھ تہِ چھُنہٕ آز وۄنۍ سُہ حِساب کیٚنٛہہ وۄنۍ چھِ لیکھان کلمہ تُلُک تَتھ چھِ وَنان کلمی شٲعری ہاں تہٕ مگر اَسہِ نِش چھِ تھٔدۍ تھٔدۍ مُقام چھِ اَسہِ خۄداوٕنۍ کٔریٖمَن بخشمٕتۍ نبی کٔریٖم سٕنٛدِ وَسادت ہاں یہِ نہٕ أسۍ عامَس ہٮ۪کو ؤنِتھ کیٚنٛہہ تِکیٛازِ یہِ ہسا یہِ مےٚ چھُ ووٚنمُت یہِ اَتھ منٛز وٕچھُن نہ یہِ ہسا یہِ اَتہِ چھُ مےٚ ووٚنمُت أکِس جایہِ سرگوم کَتہِ آو فُرقانہ ہاں کٔمۍ لیوٗکھ کٔمۍ پوٚر کٔمۍ کٔر عملہ وعلیکُم کٔرِو چھُم تِمَن چھُنا اَتھ مٔنٛزِلَس منٛز یِم ٲسۍ سَہل یہِ چھِ دَپان یہِ ہسا گوٚو نَیمہِ آسمان پٮ۪ٹھ ہسا گوٚو وۄنۍ کُس آسہِ وَننے توٚت گژھنے وَنیا کانٛہہ تہٕ أزیُک ہیٚکہِ نہٕ گٔژھتھٕے تور ہاں أزکِس ہٮ۪کَن نہٕ دَروازَے سَہل سَہل ترٛٲیِتھ تِکیٛازِ سُہ چھُ یَپٲرۍ کھیوٚمُت أمی دیکھا دیکھی بیٚیہِ چھِ بنٛک بالَنَس سُہ آسان گٔنٛزراوان صُبحن شامَن أزیُک اِنسان سُہ وَنہِ جلدی وَنہِ سُہ مٲلِس ماجہِ تہِ دَپہِ یہِ چھُ ہوٗن کیٛاہ تَتھ چھِ یا پَتھ ژےٚ دَپٮ۪س ژٕ چھُکھ نہٕ کیٚنٛہہ بہٕ کوٚرسَے خۄدایَن پٲدٕ یَتھ چھُ تُکنُے وۄنۍ پَکان لِہذا کٔرِتھ چھِ یِتھٕے پٲٹھۍ اَتھ تہِ اَصلَس چھُ وۄنۍ چھُ وۄنۍ گوٚو نبی ڈار صٲبن ٲسۍوا تُہی مُنتخب کٔرمٕتۍ پَنٕنۍ جانشیٖن اہن حظ بِلکُل تٔمۍ اوسُس بہٕ کوٚرمُت ووٚنمَے نہ اَسہِ اوس تَران سورُے اوس تَران تٔمسٕے ٹھیٖک پَتہٕ اوسُس بہٕ تہِ تھاوان بٕے اوسَن پَتہٕ سُہ تھاوان اَتٮ۪تھ نہ وۄنۍ بہٕ اوسُس دَپان یہِ چھُ تۄہے اَتھ تانۍ چَلٲیِو یوٚتانۍ تُہۍ چھُو تِمَن کوٚر مےٚ سٮ۪ٹھاہ وَفا شُمار روٚستُے اَدٕ اَسہِ کوٚر اللہ تعالیٰ ہَن تَتھ دیُت اَسہِ معاوضہٕ ہاں تَتھ دیُت اَسہِ تٔمۍ معاوضہٕ سانہِ خٲطرٕ گٔے تھٔدۍ تھٔدۍ مُقام یَلہٕ تھٔدۍ تھٔدۍ دَروازٕ گٔے یَلہٕ ہاں کیٛاہ چھُو تۄہہِ باسان یَتھ بازرَس منٛز أژِتھ کیٛاہ فرق چھِ عام اِنسانَس تہٕ یُس یَتھ بازرَس منٛز اَژِ تٔمِس منٛز کیٛاہ اَوصاف چھِ پٲدٕ گژھان یُس یَتھ بازرَس منٛز اَژِ سُہ مان تہٕ تٔمِس تہٕ صاحب صٲبَن ہیٚکہٕ نہٕ بہٕ فرق کٔرِتھ خاص کیٚنٛہہ سُہ تَمہِ بۄن آسیٛا کِنہٕ تیُتھُے آسہِ تہٕ یُس اَتھ منٛز اَژِ تہٕ پَتہٕ ییٚلہِ پَکہِ اَمیُک یہِ ہسا یہِ پرہیز تھایہِ مُتقی بَنہِ تہٕ تٔمِس روزِ نہٕ کانٛہہ نہ روزٮ۪س کانٛہہ ژھاے نہ بَنہِ یَتھ زَمانَس یہِ ژوٗر نہ گژھِ یہِ قتلہٕ بٲزی یۄس گژھان چھِ مِثال یۄس بے اِنصٲفی وٕنکٮ۪ن چھےٚ یہِ روزِ نہٕ تیٚلہِ تیٚلہِ بَنہِ اَکوے بیٚیہِ ہاں تَتھ تَتھ ووٚن خبر
یہ چھا لالی ووٚنمُت کِن علم دارن سٲری سمہن أکسٕے رَزِ لمہن تیٚلہِ مال ماراوی کہن گاو ییٚتہِ چھِ کہن وۄنۍ رٲومٕژ گاو تِکیٛازِ اکھ چھُ لَمان ہُمِنٛد سُہ چھُ ہاوان بزٕج کِتاب بیٛاکھ چھُ ہاوان کِرٛہِنۍ کِتاب بیٛاکھ چھُ ہاوان نِج تہٕ بیٛاکھ چھُ ہاوان یہِ ہسا یہِ سفید کَمو کَمو مٔنٛزِلو منٛز پیوٚو تۄہہِ نیرُن اَتھ بازرَس منٛز تَس چھُ مَرٕز چھُنہٕ کَم کَم لالچہِ آیے اَسہِ نِش بَجہِ بَجہِ لالچہِ مےٚ ژٔج تَتھ یہِ نہ بَچپَن پٮ۪ٹھ مےٚ ژٔج زٔمیٖن غلبہٕ یہِ ہسا یہِ گۄڈٕ دِژٕم پَنٕنۍ مامنٕے مےٚ دوٚپ ہُتہٕ اَتھ کیٛاہ کَرٕ بہٕ بَچہِ مےٚ چھُ پیٖر کوٚرمُت دوٚپُن اَتھ بہٕ تہِ کیٛاہ کَرٕ یَتھ منٛز مےٚ چھُنا بیٛاکھ بوے ہے ترٛٲو تٔتھی پَتہٕ آیے بیٚیہِ رۄپیہِ رۄپیہِ ہٮ۪تھ آیے یہِ ہسا یہِ غلبہٕ پَتہٕ آیے بیٚیہِ زٔمیٖن ہٮ۪تھ ہے مےٚ دوٚپُکھ مےٚ چھُنہٕ یہِ میون عرض اوس کَمو کَمو مرحلو منٛز چھُ پیٚوان أکِس طٲلبَس نیرُن زِ سُہ چھُ بَنان پۄختہٕ أمِس چھُ گۄڈٕنیٚتھٕے گژھیٚس خۄف خۄدا آسُن پیٖرو کوٚرُم یَتھ گوٚژھ کیٚنٛہہ مےٚ تارٕ لارُن بہٕ گوٚژھُس واتُن جِنابِ حضرتِ محمد عربی گوٚژھ مےٚ مہربان بَنُن خۄدایہِ گوٚژھُم مہربان بَنُن خۄداے سُنٛد رسول یہِ لا الہ الا اللہ محمد رسول اللہ اگر چھُ یہِ گوٚژھ مےٚ تحقیٖق گژھُن حضرت تہٕ أتی یہِ ہسا یہِ گۄڈٕنیٚتھ چھُ یی پیٚوان کَرُن ہے حسدٕ نِش چھُ دوٗر پیٚوان روزُن ہے شیطان کارو نِش نفسٲنیت چھِ نۄقصان دیٖنَس تَتھ زٔمیٖنَس بَوی نہٕ پھل یِم چیٖز گژھنَس نہٕ آسٕنۍ لِہذا کٔرِتھ چھُ نہ یِم چیٖز چھِ آسان پرٛٮ۪تھ کٲنٛسہِ اِنسان لالچہِ نِش چھُ لالٕچ والٕچ یہِ نفسٲنی خواہِشات یِم چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس اَمہِ نِش چھُنہٕ مُچھِ کانٛہہ بہٕ چھُس دَپان کیٛاہ طٔریٖقہ چھُو تُہۍ اَپناوان زِ یہِ طٲلِب چھُ روزان پَتہٕ یِمو کامیو نِش پَتھ ہٮ۪وان کُس طٔریٖقہ چھُو تُہۍ تٔمِس اَپناوان زِ یہِ چھُ پانَے پوٚت ہٮ۪وان یِمو کامیو نِش یُس ییٚلہِ یادِ خۄدایَس سۭتۍ ییٚلہِ گوٚو یہِ یادِ خۄدایَس سۭتۍ روٗد مشغوٗل وٕچھ حظ أمِس چھُ اِجازت أمِس گژھِ نہٕ کانٛہہ شیہی گژھُن یُس خۄدایہِ سُنٛد بَنہِ نبی سُنٛد بَننٕچ کَرِ کوٗشِش أمِس چھِ کوٗشِش کَرٕنۍ أمِس گژھِ نہٕ کانٛہہ شیہی گژھُن یادِ خۄدا وَرٲے أمِس چھِ کوٗشِش کَرٕنۍ اگر یہِ ہسا یہِ کُنہِ قٕسمٕچ لالٕچ یِیَس بٕتھِ تہٕ أمِس چھُ سونٛچُن ہَتہٕ یہِ پَکہِ نہٕ مےٚ برونٛٹھ کیٚنٛہہ بہٕ چھُس پَکان خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس سۭتۍ تہٕ اگر بہٕ یُکُن لَگہٕ اَتہِ ہُتما کَرَن مےٚ بٔری یہِ ہسا یہِ دوٗر ما ژھٕنَم کٔڑِتھ ہے یِم کَتھ چھِ اَتھ منٛز آسان ہے اچھا بہٕ کَرٕ ہا بیٛاکھ چیٖز عرض حضوٗر شیخ کٲمِل چھُ وَنان نفسَس مودب بدو نفسَس سۭتۍ سودا چھُے نفس پَنُن رَٹھتَن حدو نفسٕے پَرزٕنِتھ خۄدا چھُے بے شک یہِ چھُ پوٚز نہ من عرفہٕ نفسہٕ ہُہ فقط عرفہٕ رۄبہٕ ہو فرمو رسول پَکو یِمو ہسا پَنُن نفس پَچھون تِموٕے پَچھون رۄب نفس چھُ وَنان یِم زَن یِم شاہ چھِ کھسان وَسان اَصلی سُہ گوٚو اَکھ گوٚو نفٕژ بیٛاکھ گوٚو نفس ہُمہٕ فرمو نفسٕچ کٲم نفسَس پَنٕنِس مووَن بَدو مطلب ہَتہ ژےٚ حظ چھُ یہِ کھسان تہٕ وَسان یہِ حظ چھُ نفس یہِ تھٲو یادِ خۄدایَس سۭتۍ ژےٚ حظ چھُے أتھۍ سۭتۍ أتھۍ کوٚرُتھ ژےٚ یقرار ژےٚ ہُہ تہِ مُنُے پیٖرَن ژےٚ یَتھ حِصہٕ داد ژٕ ہاو ٲسۍ یہِ یادِ خۄدایَس منٛز کَران ژےٚ حظ چھُے تَتہِ ووٚنمُت تٔمِس ووٚنُتھ ژےٚ اَدٕ کیٛاہ بہٕ روزٕ أتھۍ سۭتۍ تہٕ ژٕ چھُکھ اَتھ مہ وَن ژٕ بَد کیٚنٛہہ یہِ چھُے تہِ چھُے سورُے چھُ یِہوٚے ہے اَدٕ کیٛاہ یِہوٚے ہَسا واتنایے ژےٚ مٔنٛزلہٕ بیٛاکھ گوٚو نفس کھٮ۪ن نفسَس چھُس کھیوٚن اَپٲرۍ تہِ چھُ اَتھ اگر حرامُک واتہِ یوٚتُتھ اَسہِ نِش اَسہِ چھُ تہِ سُنے أسۍ اَسہِ پھلَس سٲفِلِنَس کُن نی نہ اَسہِ چھُ اَتٮ۪تھ کَرٕنۍ اَتھ نفرت ہے اَسہِ چھِ اَتٮ۪تھ کَرٕنۍ کوٗشِش نہ اَسہِ گژھِ حل حلٕے آسُن اگر پھاک پیٚیہِ دیُن تہٕ حل حلٕے ہے اَسہِ بَنہِ نہٕ تھپ تھپ کَرٕنۍ کٲنٛسہِ ظُلُم بَنہِ نہٕ کٲنٛسہِ کَرُن تی فرق چھِ اَتھ رحیٖم صٲب چھُ وَنان أکِس جایہِ تُہۍ ما ہیٚکِو اَتھ تھوڑا بہت واش کٔڑِتھ اَکثر چھُ سُہ وَنان سوادُل وجوٗ
سواد الوجوات پیونا اتھ ما ہیکو تی مثال اس پیش کرت کہ یم سیزن فکر یو تاری نچو حق الحق شکات یس اوتو بواد تمی یا سی کوری تاکی یچو کام کام یتت نو بندس تو خدا یس چروزان فرق کی تات چونا ایک حساب میں کھڑے ہو محمود و ایاز نہ کوئی رہا بندہ نہ بندہ نہ وا چتھے پیچھے سم کام سواد الوجو یس امت سواد الوجو ہس پیٹ تو سو گو فاریک سچ یا صحیح علی مقام اچھا کیا چھ ونا مثال صدائے دراز یا چھ ونا ساوت سرمدی یا چھ ونا بانگ درا توے ما چھ یمن پیٹ صدائے دراز چھ تھود مقام مے چھ ون مت اک ات بت لکھو نے بچ می سر پن چھنروس دریاو سال چھس کرن تے کھنروس گاڑا وچھم بے قرار ہیں صدائے دراز گو مطلب چھنروس دریاو ہیں تن مول رسول صاحب چھن ہسنن تے تھاو تم کان تے انزراو نیا صدائے دراز گو تی اکثر چھ ونا یوزن صوفی شاعری چھ کران یہ چھ آسان نیبر ووت کی پن گزر تو پنہ وجود حال ووت ات مزہ پذر کی بالکل صوفی شاعر وت چاہے شمش فقیرن ونو احد زرگرن ونو یا سا یہ احمد بٹوارن ونو رسول میرن ونو بوت اوتھ یہ اوتھ واتان مثال رسول صاحبن وون کی رسول صاحبن اگر آسمان کت تہ ون ممکن امس بن نا ون یہ آس تیل ووتمت اوتھ اگر ام عرش مسجد کت آم تیل کرم یل یہ عرشس پہ کھوتمت آس عامس ما بنس ون یتھے پہ مثال تہ ورتان یت شاعری مز ژون ملکن ہند ناؤ چھنا ورتان جبریل میکائیل اسرافیل اسرائیل ہیکو تھی اس وجودس مز کن جائے ہاوت کت چھو تھی ناؤ کران یہ بہن امی خاطر پیرس نش آسان یہ بن ات واور دن مے ووت اخ بات مے ووت سر تیل سن سن رنگ کور جہلو تی ہیت درائے بازار ہس کر یت نو پھرنے اکلو دم دم روز خبردار ہیں کت درویش دپان کت کرک محنت ساری کت سی دمے تار گوس ونان کت درویش دپان کت کرک محنت ساری کت سی دمے تار ٹرباز نہ ٹربازن ہن جمع چھن ممکن میدانس مز تمن سوی گو سر تیل کورمت تمو سن سند رنگ ہت بد نادان یکدم چھ ڈالان لکن ہند کھت تم بار ہیں لہذا بن یہ سر ون سر پٹھی طلب دار آس مثال دسمے نا مثال دسمے مے ہاوی دتی ٹاکار ٹھیک اچھا مے ون تو بیاکھ چیز ترے طبقہ چھ آسان اکھ چھ آسان عاشق بیس چھ اس ونا سالک تہ بیس چھ اس ونا عارف یمن ترین ہیکو تو باش ہو کڑت یوں زن فکر تر کمس کیا ہیکو ونت یا کمس کس درجہ تو تھود درجہ کم سند عاشق چھا تھود سالک چھا تھود کن عارف چھ تھود گژھان یلی عارف یم چھ یم چھ کلاس کس یہ چھ گوڑ آسان عاشق ہیں پتہ چھ بنان عارف پتہ چھ بنان سالک ہیں اد پتہ چھ بنان علی مقام وول ہیں یم چھ جمعس تم نا بین بین یہ واتان مجلن اد اد اچھا بیاکھ چیز اکثر ورتان تو یت مز ظلف ورتان اکثر حالانکہ یہ استعمال کورمت سانو صوفی شاعرو یم زن فارسی صوفی شاعر اس تمو یہ ترکیب ورتم تو پتہ ورترو سانو صوفی شاعرو تشرو ات ما ہیکو تھی تھوڑا بہت واش کڑت مثال ہیو ظلف کت چھو تھی ونان ہت حض ون یہ آسان ظلف یہ سا یہ
زلف چھُ رحمت اہن حظ اتھ چھِ واتان زُلفس سۭتۍ چھِ زیادٕ کھوے تِمنٕے یِمن سٕنٛز نٲلۍ گوٚو اگر ژےٚ آسہِ زُلف بہٕ کر بہٕ ہیٚکہٕ وُنہِ وۄنۍ گوٚو نۄمن ییٚتٮ۪ن تھی یہِ ہسا یہِ بَنیم نہٕ سُہ آوُٹ کَرُن مِثال ہیٚکو ژھانڈِ یِتھ پٲٹھۍ مِثال چھُ 30 سِپارٕ سورُے اَسہِ سَمجاونہٕ خٲطرٕ مِثال آمژٕ پیش کرنہٕ آز بَس مےٚ ژَنہِ ژےٚ أتھۍ پٮ۪ٹھ مِثال اَتھ تہِ بوز ژٕ چھِ مِثال یِہوے یُس ژھانڈوُن آسہِ سُہ چھُ نہ تَشنہٕ آسان بِلکُل بِلکُل اَہن حظ تہٕ تُہٕنٛدِ خٲطرٕ چھُ مےٚ نِش یہِ زُلُف یِتھ پٲٹھۍ تھَرِ پٮ۪ٹھ چھُ گۄلاب تھَرِ نِش چھُ بہت اِنسان گۄلاب گۄلابُک مُشُک ژاو أمِس دٮ۪ماغَس منٛز یِتھٕے پٲٹھۍ چھُ مےٚ نِش یُس دَپہِ مطلب مےٚ تہِ حظ گوٚژھ زُلُف یَکدَم کٔرٕس بہٕ یہِ ہسا یہِ اَمیُک یہِ کٔرٕس حوالہٕ زُلُف بہٕ ٲسٕس یہِ گِنٛدِس وٕچھَس یہِ ہسا یہِ یوٗتاہ پَتہٕ واتٮ۪س کَرِ اَدٕ یہِ گژھِ تٔتھۍ سۭتۍ مَو ہیں ٹھیٖک ٹھیٖک اچھا بیٚیہِ چھُو تُہۍ وَرتاوان اَتھ منٛز مِثال سَنوبَر گَوہر مُدَوَر تہٕ نیٖلوفَر یہِ حظ چھُ أمسٕے کَران أمِس کَران زان یہِ چھُنا یہِ رۄیہِ زٔمیٖنَس منٛز اللہ تعالیٰ ہَن پٲدٕ کوٚر اہن حظ زٔمیٖنَن آسمانَن منٛز یہِ چھُ أمِس اِنسانَس منٛز یِم چھِ سٲری چیٖز أمۍسٕے نِش ہیں تہٕ یہِ بَنہِ نہٕ مےٚ وۄنۍ یِتھ پٲٹھۍ وَنُن کینٛہہ بہٕ چھَس یہِ مہ چھِ یہِ چھِ نبی سٕنٛز کَتھ أکِس صاحب صٲبَس ٲسۍ وَنان کَتھ بیٚیِس تہِ بَنہِ ہٮ۪کہٕ نہٕ وَنٕنۍ صدیٖق اکبرَس فرمووُکھ تہِ بَنیو نہٕ عُمرِ فاروقَس تھی وَنُن ہہ عُمرِ فاخر فاروقَس یہِ فرمووُکھ تہِ بَنیو نہٕ عثمان غنیَس تھی وَنُن تہِ یہِ عثمان غنیَس فرمووُکھ تہِ بَنیو نہٕ حضرت شاہ ولایتَس تھی تہِ تَوَے چھِ یہِ یہِ کیٛازِ چھُ آمُت یوٗت پَردَن منٛز تھاونہٕ حالانٛکہِ شریعت آو تیٚلہِ مہ حظ روزِ کٔڑِتھ وَننہٕ تیٚلہِ مہ حظ روزِ ہا اَتھ یہِ باو ہیں یہِ چھُ بہٕ وَنَے خۄدا مِن بَنہَن اَقرَب اِلٰہی مِن حَوْلِل وَرید اہن حظ چھُنا اہن حظ بہٕ ہسا چھُس اَتہِ شہرٕ گوٚو کھۄتہٕ نزدیٖک اہن حظ بہٕ اگر ژےٚ خۄدا تھاونَے برونٛٹھ کَنہِ اَپُز مہ بَنیو وَنُن پَزے تھاونَے برونٛٹھ کَنہِ اہن حظ ژےٚ چھُ آسی نہٕ سیٖنہٕ تیوٗت یہِ میٛٲنۍ کَتھ وٮ۪تراونُک مےٚ کوٚرا جان کِنہٕ نہ کَرٕ نہ غلطی گوٚو تہٕ یِہوٚے چھِ کَتھ بیٚیہِ کیٛاہ اَسہِ چھُ اللہ تعالیٰ ہَن اَسہِ نِش کٔرمٕتۍ چھِ أمۍ پنٛنہِ آسنہٕ سۭتۍ نبی کٔرِمَن مالا مال ہیں وۄنۍ چھُ زمانہٕ چھُ آز بَدَل آیہِ یہِ ژھانڈَن وٲلۍ چھِنہٕ آز اَسہِ چھِ سفر تُلمٕتۍ شُمار دٔستی ہیں تُلان تہِ چھِ وٕنکٮ۪ن تہِ اگر سختی یِوان چھےٚ تہٕ بہٕ کیٛاہ وَنَے ژےٚ مےٚ گٔیو یہِ اوس بَن حال سُہ مےٚ چھِ تھٲومٕژ جِنابَس چھَنہ مےٚ تھٲومٕژ ڈیوٗٹی یَو صٲبَن کوٚر مےٚ تَلپہٕ تہِ دِتُن دٲرِتھ تَلپہٕ تہِ پھیٚپھڑا مۄخصر کَرَس مےٚ کیٛاہ کَرٕ مےٚ چھُنہ سہرَن آسان نیرُن سُلے گژھان 8 بَجہِ کٔژِ بَجہِ کیٛاہ تہٕ سُلے پیوٚو اَسہِ أمِس سختی اَتھ کٔرنَس سختی زیادٕ ییٚلہِ زیادٕ سختی کٔرنَس تہٕ بَس مۄخصر گَرَس تہٕ مےٚ دوٚپ وۄنۍ ہٮ۪کہٕ نہٕ گٔژھِتھ مےٚ دوٚپمَس یا رسول اللہ آز نہٕ حظ واتٕے بہٕ اور دیُتُم پَتھ کُن دٲرِتھ پَہَن تہٕ لیفہ چھِ ترٛاوُن پٮ۪ٹھ کینٛژَن مِنٹَن گوٚو 5 مِنٹَن گوٚو ٹھٔہراو کٔژَن مِنٹَن میٛٲنِس بَنمٕتِس گوٚو مِنَٹ مۄشہِ یہِ حظ چھِ یِم گاڑِ وٕچھُم نہٕ کینٛہہ کٔژ مِنَٹ گٔے کُنی کرٛٮ۪کھ گٔے دوٚپُکھ جَل وَل جَل وات سا حضرت بَل اچھا بہٕ وَنہٕ یہِ چھُ سورُے چھُ اِنسانَس منٛز عرشہِ مجیٖد تہِ چھُ یہِ ہسا اِنسانَس منٛز کُرسی تہِ لوہ تہِ قلم تہِ دۄہ تہِ تہٕ راتھ تہِ اِنسانَس منٛزٕے وۄنۍ گوٚو یِم چھِ مُقام مِثال یُس وٕنکٮ۪ن یُس تِمو تاج دارو اَتھ کوتاہ فِدا گژھِ آسُن یہِ کوتاہ رُت بَنیو ہے پنٛنہِ زبٲنۍ مُبارکَس سۭتۍ کوٚر تِمو اَسہِ اَتھ واقفیت ہے وَلہٕ سا ژےٚ چھُے روزان ییٚتی سلامہ کَرنہِ ہیں اہن حظ تہٕ وۄنۍ گوٚو ہُتھ پٲٹھۍ بَنہِ نہٕ مےٚ وَنُن نَتہٕ کَتہِ چھُ مےٚ نبی دوری ہیں نبی چھُ نَتہٕ سُہ چھُ پانَس نِش نبی چھُ اَسہِ سۭتۍ أسۍ چھِ سُہ چھُ یہِ ہسا یہِ
روزون چھُ سُے سُے اوس تہِ تہٕ سُے آسہِ تہِ تہِ صحیح صحیح اچھا مےٚ ؤنۍ تو وۄنۍ بیٛاکھ چیٖز اکثر چھُ وَنان صوٗفی شٲعر نو آسمان چھُنہ وَنان قۄرانَس منٛز چھُ ذِکِر مےٚ چھُ واریاہَن بُزرگَن یہِ پرٛژھمُت قۄرانَس منٛز چھُ ذِکِر سَتنٕے آسمانَن ہٕنٛز تُہۍ صوٗفی شٲعر کَتہِ چھِو یِم زٕ آسمان اَنان تہٕ اگر اَنان چھِو تہٕ چھِ کَم قۄران چھُ لیٚکھِتھ اہن حظ یہِ چھُ لیوٚکھمُت کِتابا لیوٚکھ یُس یہِ ہسا یہِ آو لیکھنہٕ عثمانِ غنیَن لیوٚکھ تی ہا اچھا یِم صوٗفی بَنے تَمہِ ساتہٕ تہِ تِمو یارِ گارو منٛز تہِ تِمن تہِ بَنیو تٔتی قرار تِمن پیٚو تٔتی قرار کَرُن ہُم زٕ یِم ٲسِکھ تِم تھٲیِکھ پانسٕے نِش نَتہٕ ٲس تِمن تِمنٕے یہِ پَتہ چھِ تہِ چھِ اَسہِ تورے نَوٲے چھِ نَوٲے چھِ گٔنٛزرِتھ توٚتُے چھِ ییٚمِس نَوٲے گژھان تاے سُے چھُ واتان عرشہِ مجیٖدَس عٲلی مُقامَس سۄ شاپ چھی ژےٚ چھُ ییٖژ ہٮ۪کَت چھے ژےٚ مےٚ سۭتۍ تہِ کَتھ کَرنَس اہن حظ گٮ۪ونَے گوٚو سون گُزار مےٚ کوٚر نبیَن یِہوٚے تَلقیٖن مےٚ کوٚر مذہب بہٕ گوس بے دیٖن یہِ چھُ تُہُنٛدُے سِلسِلُک وَنان عبدالکریٖم اہن حظ اَتھ ما ہیٚکِو تھوڑا بہت واش کٔڑِتھ تُہۍ یہِ بے دیٖن مطلب گژھُن کیٛاہ گوٚو ہَتھ حظ یہِ بَنیو نہ یہِ چھُ سارنٕے چیٖن واچیٖن چھُے ژےٚ پَرواز شاہ پَرَن وٕچھمَکھ سوار کیٛاہ رسول بِل اوس یہِ ہووُتھ کعبہٕ کَتھ بُتھ خان تۄہہِ کیٛاہ یہِ چھا أکِس بٲتَس مےٚ ووٚنمُت لیٚکھُت چیٖن ماچیٖن چھُے ژےٚ پَرواز شاہ پَرَن وٕچھمَکھ سوار کیٛاہ رسول بِلبَس تہِ ہووُتھ کعبہٕ کَتھ بُتھ خانہٕ تۄہہِ یہِ بے دیٖن یہِ چھُ دیٖن أمِس آسان اوٚتھٕے تام یوٚتامَتھ أمِس سَر آسہِ ترٛاونَے طٲلبَس یوٚتانۍ سَر چھُ کُنہِ جایہِ ترٛاونَے یوٚتانۍ ژور یار ٲسۍ تِم ٲسۍ نہٕ جِنابَن سۭتۍ کینٛہہ توٚتانۍ کَتھ سۭتۍ ٲسۍ تِم کیٛاہ ٲسۍ ییٚمہِ ساتہٕ جِنابِ محمد عربیَس نِش وٲتۍ تِمن روٗدا سُہ دیٖن کُنہِ یُس تِمن اوس سُہ ژھُنُکھ کٕنِتھ پَتہٕ کیٛاہ روٗد تِمن نِش نبی کِنہٕ بیٚیہِ کیٚنٛہہ طٲلِب کۭتیاہ آسن تۄہہِ وٕنکیٚنَس پانَس ہَتہٕ حظ ساسہٕ بٔدۍ آسن آمٕتۍ اَسہِ نِش اَدٕ أڑۍ چھِ پھَبان أڑۍ چھِ کَم پَکان برونٛٹھ أڑۍ زیادٕ أڑۍ نِوان ییٚتھۍ دُنیاہَس سُم أڑۍ نِوان دۄشوٕنۍ دُنیاہَس سُم یہِ چھُ پانَس تانۍ آسان اَتہِ گژھِ نہٕ تَکبُر تہِ گژھُن اَتہِ گژھِ شیطانَس نِش تہِ گژھِ بَچُن اَتہِ چھُ صبر تہِ کَرُن اگر طوٗفانَس سۭتۍ چھُس مُقابل تہِ کَرُن چھُس نہ ییٚلہِ یِمو چیٖزو تَلہٕ نیران چھُ اَدٕ چھُ نفس قوبوٗ کَرنُک بہتریٖن طٔریٖقہٕ کیٛاہ چھُ أسۍ کِتھ پٲٹھۍ ہٮ۪کو پَنُن نفس قوبوٗ کٔرِتھ اَتھ چھُ صبر کَرُن آ صبر چھُ کَرُن تحقیٖق چھُ کَرُن یی فقیٖرَن ووٚنمُت آسٮ۪س تٔتھۍ پٮ۪ٹھ چھُس روزُن عمل آوَر اَمہِ نٮ۪بَر چھَس نہٕ وۄٹہٕ کَڑنہِ کیٚنٛہہ بیٚیہِ کُس چیٖزا چھُس واتہِ یہِ ہسا یہِ لُکہٕنٛدِس حقَس برونٛٹھ کُن ووت اَتہِ گژھِ زانُن ہَتو اگر بہٕ اَتھ تھپھ دِمہٕ یہِ چھُ لازو تیٚلہِ یہِ اَنی زوال بیٚیہِ کیٛاہ أمِس چھُ صبرَسٕے کٲم برونٛٹھ کُن واتٮ۪س بَتہٕ کٲم أمِس چھَنہٕ سۄ کَرٕنۍ کیٚنٛہہ تہٕ یہِ چھُ برونٛٹھ برونٛٹھ بیٛاکھ کَلاما بوزنٲے تو پَنُن ٲخرَس پٮ۪ٹھ اَدٕ بٕے بوزناو اَتھ اچھا کٔرِتھ بوزناو یِمَن چھُ ژےٚ بیٛاکھ بٲتھا بوزُن یہِ نَیہِ چھا پَرٕنۍ اہن حظ سٲری آیہِ نَیی پَران ژےٚ چھے اَتہِ چانہِ سۭتۍ چھُ مےٚ غلط نیران اچھا نَیہِ ہِنٛدۍ سَتھ سُراخ شیٖرِتھ تھاو نَیہِ وَزِ پانَے دَے اَتھِ آو نَیہِ روز دَمہٕ دَمہٕ کٔرِتھ پٲراو نَیہِ وَزِ پانَے دَے اَتھِ آو نَیہِ نِشہِ پٲدا گٔے سَتھ ناگ نَیہِ منٛز پھٔلمٕتۍ وٕچھِم سَتھ باغ نَیہِ منٛز کُلۍ
نایلی من سامت کل دریا و نای بچ پانه دایا چاو نای من دوتم نای من دیتم سات ظلمات نای من سات سوز بوز دوتای رات نای من لال مرجان ایتاو نای بچ پانه دایا ایتاو نای وش وایان حاز سکندر نای سی دوتم گندت شاہ پر نای مز ستبا آب تین آو نای وز پانے دائی ایت آو نای مز دوتم کعب کوسین نای مز دوتم شاہی کونین نای مز سرتل سن پر کھاو نای مز پانے دائی ایت آو نای مز دوتم کار نای مز دوتم کھانے کعب نای مز گومت زون آفتاب نای مز ستبا آب تی ناو لیوان تو آخرس پر کرتو سانن عام لوکن کا نصیحت تھا پنی جی جناب اہلی آخرس پر چھو میانی طرف گزارش چھس بہ کران حضرت تمام یت پنس قومس یپری میون یہ کلام وایتے خوفی خدائی گش آسن پنی پنی مذہب گش محبت آسن یہ ون پیغمبر ون اوتار ون یا کانس ون کانس چھ بدل مذہب تم ونس یل سری پکن یا سی پنس مذہب بس پٹ یہ چھن دور ر چھن کی ہن غلط وتا آو نہ ہاوان کان یم من تون مونگو دینن تھوت چھ سارنی دینن تھوت چھ دین محمد عربی صلی اللہ علیہ وسلم دین الہی چھ سر سی تھوت ہے مونگو بے چھن تی بیس یس پنن دین چھ تمس چھ پنن دین تھود چھس نا تمس چھ تو چھ سی تروس تن سو چلی اس بیس دین سے احترام کرو سو کائی دس سائن اس دین اس لوکم دین کو ولی دین آوا نہ ہے پاچی یہ چھ پیر کرنی چھ کا چھ یہ چھ دین دی خاطر یم دپن اس گس علی مقام سر کرین یمن زان آسی اس گس دیدار خدا کرین دیدار محمد عربی کرین دیدار ولی کامل کرین ہے غسل اعظم گش وچھن یا بیاک ملی گش وچھن مثال تہند خاطر پیر کرن آسان می یا یہ غسل من ارف نفس ہو فقدار فرا بہو بغسل سے پن نفس چھکن پچھانے تھے می بنیاد کیا چھ تمی خاطر چھنا صحیح صحیح میون چھ یہ اتفاق آخ کس تی یا صحیح کرن مائی محبت صراط المستقیم بارن گوڑ ہیں بالکل اگر واران گمس ناو چھ بھر وین ناو چھ سلائی بیٹھس کنا تھا انشاءاللہ انشاءاللہ تو لوکم دین کو ملی دین السلام علیکم بشو ذاتی طور تو سٹا شکر گزار تائی دتو پنن قیمتی وقت بیاخ مہمان صد بتون دس خدمت اس مز حاضر دیو تو تان اجازت السلام علیکم وعلیکم السلام